اِنسان گژھِ آسُن، یہِ ظٲہِر چھُ، تہِ گژھِ بٲطِن تہِ آسُن۔ ٹھیٖک چھا؟ یہِ ظٲہِر تہِ گژھِ بٲطِن تہِ آسُن۔ یہِ ڈُوَل پالسی گژھِ اِنسانَس آسٕنۍ۔ داوودی صٲب ییٚمہِ ساتہٕ درٛاو، تَمہِ ساتہٕ یۄس آواز ہٮ۪تھ سُہ درٛاو، سۄ چھِ آز تہِ۔ سۄ روزِ مرنہٕ کِس دمس تام انشاءاللہ۔ یوٚتام دُنیا قٲیِم تہٕ دٲیِم چھُ، توٚتام روزِ سۄ کتھ چالوٗ انشاءاللہ۔ دوٚیِم کتھ آسہِ نہٕ۔ منٛزٕ چھو، تۄہہِ چھو پتہٕے، منٛزٕ آے کینٛہہ، منٛزٕ اکھ کتھ، کالہٕ اکھ کتھ، صُبحس بیٛاکھ کتھ، کٲلۍ کٮ۪تھ بیٛاکھ کتھ، مگر تِمن سۭتۍ گژھِ نہٕ روزُن۔ أسۍ چھِ اہل سنہ والجماعہ۔ تِکیٛازِ راتھ کوٚر مےٚ مُلاقات مولانا عبدالرشید داوودی صٲبس سۭتۍ پانے، یُس دُٹوک چھُ۔ اتھ گٔے کینٛہہ معاملات، تِم کرو وقتس پٮ۪ٹھ پانے بیان۔ کینٛہہ دۄہ وٲتۍ مےٚ تھوڑا آوریرس سۭتۍ زیادٕ پہمتھ، اتھ اوس وجہ یِہوٚے، تِکیٛازِ وٕنکٮ۪ن کِس دورس اندر، یتھ مُتعلق مےٚ تھوڑا وٕنکٮ۪ن اشارٕ دیُت پننِس خطبس اندر، تِم معاملات گٔے تِم تہِ۔ وٕنکٮ۪ن چھِ پہچان کرٕنۍ واریاہ زیادٕ مُشکل عام لُکن۔ اسہِ نِش چھنہٕ کینٛہہ، اَسہِ چھِ پتہ حقیٖقت کیٛاہ چھِ۔ اِنسان گژھِ آسُن، یہِ ظٲہِر چھُ، تہِ گژھِ بٲطِن تہِ آسُن۔ ٹھیٖک چھا؟ یہِ ظٲہِر تہِ گژھِ بٲطِن تہِ آسُن۔ یہِ ڈُوَل پالسی گژھِ اِنسانَس آسٕنۍ۔ داوودی صٲب ییٚمہِ ساتہٕ درٛاو، تَمہِ ساتہٕ یۄس آواز ہٮ۪تھ سُہ درٛاو، سۄ چھِ آز تہِ۔ سۄ روزِ مرنہٕ کِس دمس تام انشاءاللہ۔ یوٚتام دُنیا قٲیِم تہٕ دٲیِم چھُ، توٚتام روزِ سۄ کتھ چالوٗ انشاءاللہ۔ دوٚیِم کتھ آسہِ نہٕ۔ منٛزٕ چھو، تۄہہِ چھو پتہٕے، منٛزٕ آے کینٛہہ، منٛزٕ اکھ کتھ، کالہٕ اکھ کتھ، صُبحس بیٛاکھ کتھ، کٲلۍ کٮ۪تھ بیٛاکھ کتھ، مگر تِمن سۭتۍ گژھِ نہٕ روزُن۔ أسۍ چھِ اہل سنہ والجماعہ، ییٚتہِ اکھ معیار برابر چھُ، سُے معیار یُس مقرر کوٚر جناب محمد عربی۔ صحابین پنُن مقام، اہل بیتن پنُن مقام۔ اہل بیت ماننہٕ سۭتۍ گوٚژھ نہٕ صحابن انکار گژھُن، صحابن مٲنِتھ گژھِ نہٕ اہل بیت یِنۍ مٔشراونہٕ، ہر کٲنٛسہِ پنُن پنُن مقام۔ تہٕ انشاءاللہ الرحمن اتھ